سبزٕ۔ یِتھ پٲٹھۍ تُلۍ زِ نہٕ، یَتھ نہ، ژھیٚنہِ۔ یَتھ ژھیٚنہِ، مےٚ چھِ پَتہ، یہِ ژھیٚنہِ۔ گوٚو نہ اَکھ لِفاف کَمپٕلیٖٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ بیٚیہِ درٛایَس بہٕ آز اَکہِ لَٹہِ وارِ منٛز، سُہ درٛایَس بہٕ ویٖوٲرسَن ہٕنٛدِس وَننَس پٮ۪ٹھ۔ واریاہ ویٖوٲرٕس اوس ووٚنمُت، "دیدی، ہمیں کھیتی دکھاؤ، آج آپ کی کھیتی میں کیا کیا سبزی ہے۔" آج میں یہ ویڈیو اپنے ویورز کے لیے لے کے آئی ہوں۔ ان کو میں دکھاؤں گی آج ہماری کھیتی میں اکتوبر کے مہینے میں کیا کیا سبزی ہے۔ فی الحال تو میں کھیتی میں پہنچ چکی ہوں۔ وۄنۍ وٲژٕس بہٕ وارِ منٛز، ییٚتہِ ہاوٕ بہٕ تۄہہِ وارِ منٛز کیٛاہ کیٛاہ چھُ۔ ییٚتہِ چھِ آز دانہِ وَل، مُجہِ، گول مُجہِ، زیچھِ مُجہِ چھِ، پھوٗل گوبی، بنٛد گوبی چھِ، بیٚیہِ چھِ ہاکھ۔ یہِ چھِ دانہِ وَل، یہِ چھِ کَڑٕنۍ، یِم چھِ ڈاے چَمنہٕ، باقٕے مۄکلو اَسہِ سٲرٕے کٔڑِتھ۔ یَپٲرۍ یَپٲرۍ زٔمیٖن چھِ خٲلی، تَپٲرۍ ٲس اَسہِ سٲرسٕے دانہِ وَل وومٕژ۔ یِم دانہِ وَلَس ڈاے چَمنہٕ شَرو أسۍ کٔڑِتھ، یَپٲرۍ کِنۍ چھِ یِم زیچھِ مُجہِ، یِم چھِ کانٛسہٕ ترٛایمَژ، یِم چھِ وٕنہِ لۄکچہِ، زیادٕ چھِنہٕ یِم بَجہِ گٔمژٕ کینٛہہ، یِمَن تہِ لَگَن 5-10 دۄہ، یِم تہِ کَڑوکھ۔ آز چھُ موسم تہِ صاف، تاپھ چھِ اَصٕل۔ یَتھ ایریاہَس سٲرسٕے ٲس گول مُج، زیچھِ مُج تہٕ بیٚیہِ چھِ گۄگجہِ۔ یَپٲرۍ کِنۍ چھِ یہِ ہاکھ، یہِ چھِ ڈَبہٕ بیول۔ کُس بیول؟ یُس أسۍ، مطلب، سونٛتہٕ چھِ وَوان سُہ بٔرۍ ہاکھ، یہِ چھُ سُے بیول، یہِ اوس اَسہِ ووٚمُت۔ ماشاء اللہ، تُہۍ وٕچھِو، اَتھ کوٗتاہ ہاکھ چھِ اَصٕل۔ بیٚیہِ لاگو اَمچہِ مۄنٛجہِ 8-10 پَتہٕ أسۍ پَتہٕ بیٚکِس وارِ منٛز۔ یَپٲرۍ کِنۍ چھِ یِم بنٛد گوبی، أڑۍ چھِ زِٹھۍ، أڑۍ چھِ کٲنٛسۍ۔ یِم یِم زِٹھۍ زِٹھۍ چھِ، تِم چھِ أسۍ کَڑان آز۔ یِم کٲنٛسۍ چھِ، تِمَن نیرَن تام 8-10 دۄہ، تِم تہِ گژھن پَتہٕ بٔڑۍ۔ بیٚیہِ چھِ أسۍ آز وارِ منٛز دانہِ وَل کَڑٕنۍ، بیٚیہِ کَڑو گول مُجہِ تہٕ بیٚیہِ کَڑو گۄگجہِ۔ بیٚیہِ وٕچھو بیٚیہِ کیٛاہ آسہِ کَڑُن۔ یُس یہِ زٔمیٖن چھِ خٲلی ییٚمہِ جایہِ، اَتھ تہِ آسہِ مُجہِ ترٛایمَژ، تِم کَجہِ اَسہِ۔ وۄنۍ ہٮ۪کو نہٕ بیٚیہِ کانٛہہ تہِ فصل ترٛٲیِتھ، کیٛازِ وۄنۍ ہیٚکہِ نہٕ کینٛہہ، مطلب، کانٛہہ تہِ فصل زٮ۪تھ۔ یَپٲرۍ کِنۍ ٲس اَسہِ دال ترٛٲومٕژ، پٮ۪نسَل بیٖن دال، یہِ تہِ مۄکلو اَسہِ تُلِتھ۔ وٲر تہِ چھِ صاف کَرٕنۍ وۄنۍ۔ بیٚیہِ چھِ یَپٲرۍ کِنۍ یہِ بنٛد گوبی، یِم تہِ چھِ گٔمٕتۍ اَصٕل۔ یِمَن لَگَن دۄہ اَکھ زٕ بیٚیہِ تہٕ یِم شیرو کٔڑِتھ۔ بیٚیہِ آسَن کینٛہہ پھوٗل گوبی، تِم تہِ کَڑو أسۍ۔ سُہ ہاومو تۄہہِ بہٕ نیکسٹ ویٖڈیوَس منٛز، أسۍ کۭتیٛاہ بنٛد گوبی تہٕ پھوٗل گوبی کَڑو۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، کوٚمٮ۪نٛٹَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ یِم چھِ یَپٲرۍ یِم پھوٗل گوبی وٕنہِ لۄکٕٹۍ، یِمَن لَگَن 8-10 دۄہ۔ پَتہٕ شیرَکھ یِم زٕ تہِ کٔڑِتھ، مگر یہِ چھِ صاف، یہِ چھِ ہایبرٛڈ پھوٗل۔ پَتہٕ چھِ میٛٲنۍ ویٖوَر وَنان، "تُہۍ کَتہِ چھِو یہِ بیول اَنان؟" أسۍ چھِ اَنان بیول سوپور، آرم پور۔ تَتہِ چھِ سُہ اَکھ دُکان، دُکاندار سُنٛد ناو چھُنہٕ مےٚ پَے کینٛہہ۔ ییٚلہِ تہِ گژھُن آسہِ بیول اَننہِ، تُہۍ کٔرۍزیو سوپور مولوٗم، آرم پور کَپٲرۍ چھِ۔ تٔتی چھِ أسۍ ہر کانٛہہ بیول اَنان۔ خٲلی چھِ أسۍ گَرِ تھاوان مَرژٕوانٛگَن بیولٕے ییٚتِس، باقٕے چھِنہٕ أسۍ تھاوان کٕہٕنۍ بیول۔ یَپٲرۍ کِنۍ چھِ مٔمی گۄگجہِ کَجمَژ، یِم تھایہِ مےٚ بیٚنہِ برٛونٛہہ کَنہِ أنِتھ، یہِ چھِ یِمَن پوٗژ ژَٹان، تھاوَکھ یِم ٹَپَس منٛز۔ تَمہِ پَتہٕ چھِ مُجہِ تہِ ییٖتِس ٹایمَس مٔمی کَڑان۔ گۄگجَن ژَٹو پوٗژ تہٕ تَمہِ پَتہٕ اَنہٕ بہٕ مُجہِ تہِ برٛونٛہہ کُن۔ تَمہِ پَتہٕ شیرو لاسٹَس پٮ۪ٹھ دانہِ وَل کٔڑِتھ۔ اَکھ لِفاف آسہِ آمُت۔ مُجہِ لِفاف اَکھ آسہِ آمُت، اَکُے چھُنہ کَڑُن، مُجہِ لِفاف تہٕ گۄگجہِ لِفاف۔ یِم اَصٕل۔ ہر ہِش۔ تھایے گۄگجہِ ٹَپھ یوکُن، بہٕ اَنَے مُجہِ وۄنۍ، تِمَن تہِ ژَٹَکھ پوٗژ یِتھَے پٲٹھۍ۔ مےٚ باسان، یِمَن اوس آب ترٛاوُن منٛز، یِمَن کُملے ییٖتِس کالَس یہِ میٚژ۔ ترٛاوُکھ آب منٛز؟ وَلہٕ اَن تیٚلہِ۔ کَم؟ مُجے؟ مےٚ باسان، گۄگجَن اوس ترٛاوُن آب، یِمَن کُملے نہٕ ییٖتِس کالَس یہِ میٚژ۔ مٔمی، مُجہِ کَجہِ تھایَتھ؟ کَتٮ۪تھ تھایَتھ؟ ڈوٗنۍ جایہِ نا؟ بَجہِ بَجہِ چھَس نا کَڑان؟ کَر ژٕ سٲرسٕے ژٲر۔ تھاے مُجہِ الگ، گۄگجہِ الگ، ترٛاو یَتھ منٛز۔ یَتھ ہِش ٹَپَس منٛز ترٛٲوزِ۔ نیران زیادٕ کھردر موٚٹ تھاوان یِتھَے پٲٹھۍ لوٚگ پانَس۔ پانَس لَگان ژٔٹِس پَتہٕ۔ بیٚیہِ چھِ مَگَر شیٚتہِ بَجہِ أمِس شیٚتہِ موسم۔ اَوے مٔمی چھَنہ کَڑان۔ ژَٹ تیٖتِس کالَس یِمَن۔ وَلہٕ تُل ٹَپ اَکہِ سایڈٕ، اَتھ ترٛاوو آب۔ بیٚیہِ پَکنوو مےٚ چھُکھ تہِ اوٗرۍ۔ تُل اَکہِ سایڈٕ۔ تُل بسم اللہ کٔرِتھ پَکھ۔ کرٛیرِ چھا یوٗت آب؟ چھُکھ زٕ ترٛےٚ گژھن سا منٛز، ییٖتِس کالَس وَسٮ۪س یہِ رَب۔ اَتھ چھےٚ سَکشَن پایِپ، تَوَے چھِنہٕ اَتھ آب یِوان کِہیٖنۍ۔ کوٗتاہ مُشکِل چھُ گژھان۔ بیٚیہِ اَکھ۔ گۄگجَن ترٛوو نا ییٖتِس کالَس آب منٛز، یِمَن کوٚملے نا ییٖتِس کالَس میٚژ، ییٖتِس کالَس کَڑو أسۍ دانہِ وَل۔ پَتہٕ ترٛاوو بیٚیہِ صاف آب، چھَلوکھ أتھۍ۔ ییٖتِس کالَس کوٚملہِ میٚژ ہَنا۔ اَتھ چھِ یہِ آب ترٛاوُن گاسَس۔ وَزٕ واتہِ تیٚلہِ یَتھ منٛز۔ وَلہٕ گۄڈٕ شیرو دانہِ وَل کٔڑِتھ۔ ژَٹہِ ژٕ یِمَن مُجَن پوٗژ ژےٚ۔ أسۍ کَڑو گۄڈٕ دانہِ وَل۔ کَنٛڈ تہِ چھُنہٕ سۭتۍ اوٚنمُت۔ وٕچھو کوٗتاہ کیٛاہ نیرِ۔ یہِ سٲرٕے دانہِ وَل کَڑٕنۍ۔ 10-15 کِلوٗ نیرَن یِم۔ ترٛٮ۪ن دُکاندارَن ترٛاوٕنۍ۔ خانٛدرُک سیٖزَن تہِ لوٚگ نا مۄکلِنۍ۔ بَس نومبر کِس رٮ۪تَس چھِ خانٛدر تہٕ بَس۔ اَسہِ تہِ دانہِ وَل تہٕ اَسہِ تہِ مۄکلیو وَل۔ مٔمی دی وۄنۍ دانہِ وَل کٔڑِتھ، بہٕ شیرٕ یِمَن گَنٛڈ کٔرِتھ۔ یِتھَے پٲٹھۍ چھِ یِمَن بٔدۍ بَناوٕنۍ۔ مٔمی تھایہِ ییٖتِس کالَس دانہِ وَل کٔڑِتھ سایڈَس سایڈَس کُن، پَتہٕ کَرو تِمَن گَنٛڈ۔ ییٖتِس ٹایمَس ؤژھ یِمَن گۄگجَن رَب تہِ یَتھ آبَس منٛز، یِم شیرو چھٔلِتھ، ییٖتِس ٹایمَس تھاوو ترٛپالَس پٮ۪ٹھ۔ تَمہِ پَتہٕ چھِ مُجہِ تہِ چھَلٕنۍ، پَتہٕ چھِ بَرٕنۍ یِم پولیٖتھیٖن لِفافَن منٛز۔ یِتھَے پٲٹھۍ زٕ گرٛاے تُلو أسۍ، ہۄتھ منٛز أکِس ٹَپَس منٛز چھَلہِ بیٚنہِ تہٕ یَتھ ٹَپَس منٛز تُلہٕ بہٕ وارٕ چھٔلِتھ، پٔشپٲیِتھ ترٛاوو یَتھ ترٛپالَس پٮ۪ٹھ۔ ییٖتِس ٹایمَس یِمَن آب سورُے پٔشپہِ، پَتہٕ بَرو پولیٖتھیٖن لِفافَن منٛز۔ یِتھَے پٲٹھۍ چھِ یِم وارٕ چھَلٕنۍ۔ میٚژ گژھِ یِمَن سٲرٕے وۄتھٕنۍ۔ صاف تہٕ پاک پٲٹھۍ گژھِ ہر کانٛہہ چیٖز چھَلُن۔ وۄنۍ آو مےٚ آب یہِ گۄگُر وٕچھِتھ۔ وۄنۍ کھٮ۪مہٕ بہٕ یہِ اَکھ، یہِ چھِ واریاہ لٲو، ہر ہِش چھِ یہِ۔ اَتھ کھٮ۪مو، أنٛدۍ أنٛدۍ تُلوس یہِ دٮ۪ل تھوٚد تہٕ پَتہٕ کھٮ۪مو، وٕچھوس کیُتھ ٹیسٹ آسٮ۪س۔ وۄنۍ مۄکلایہِ اَسہِ گۄگجہِ تہِ چھٔلِتھ۔ وۄنۍ چھِ بیٚنہِ تھایمَژٕ مُجہِ سایڈَس کُن، تِمَن چھِ پوٗژ ژٔٹِتھ، تِم اَنو یَتھ نِکِس ٹَپَس منٛز، ترٛاوو بیٚکِس ٹَپَس منٛز تہٕ شیرو تِم زٕ تہِ یِتھَے پٲٹھۍ چھٔلِتھ۔ تانۍ تھاوو تِم تہِ آبَس منٛز 8-10 مِنٹَن۔ شیرو پَتہٕ یِم تہِ چھٔلِتھ، باقٕے کٲم تہِ چھِ، کیٛازِ ژیر تہِ چھِ گژھان یورٕ۔ یِم تہِ آسَن مُجہِ زٕ ڈاے ٹَپ آسَن یِم لۄکٹہِ ٹَپ سۭتۍ، یِم تہِ نِمو یِتھَے پٲٹھۍ اوٗرۍ تہٕ شیروکھ یِم تہِ چھٔلِتھ۔ آز کیٛاہ کیٛاہ وارِ منٛز چھِ سبزی، سۄ آسیو تۄہہِ وٕچھمُت۔ دانہِ وَل چھِ، مُج چھِ، گۄگجہِ چھِ، پھوٗل گوبی، بنٛد گوبی چھِ، ہاکھ چھِ، مطلب زیچھِ مُج تہِ چھِ۔ باقٕے بیٚکِس وارِ منٛز چھِ اَسہِ شِملہ مرژٕوانٛگَن، ٹماٹر، کیٛاہ کیٛاہ چھِ، سُہ چھُ اَسہِ بیٚکِس وارِ منٛز۔ بیٚیہِ اوٚڑ ٹَپ حظ چھی، دِژ یِمَن بۄن کُن، بہٕ اَنَے سُہ اوٚڑ ٹَپ۔ وَلہٕ یِم گۄگجہِ بَرو گۄڈٕ لِفافَس منٛز، پَتہٕ ترٛاوو یَتھ ترٛپالَس پٮ۪ٹھ مُجہِ۔ اَن ژٕ وَلہٕ، بہٕ رَٹَے لِفاف، بَر ژٕ وَلَے۔ یِم چھا لِفاف ہِوی؟ وَلہٕ اَن ژٕ۔ تھاو ژٕ یِمَن مُجَن تام آب ترٛٲیِتھ۔ وَلہٕ۔ وَلہٕ۔ بسم اللہ الرحمن الرحیم۔ یِم چھِ پُشپِتھ۔ وَلہٕ اَن ژٕ، بہٕ کَرے تھَپھ لِفافَس۔ بَر ژٕ۔ اَکھ لِفافہٕ نیٖرِس۔ اَکھ نیٖرِس۔ کَرُس گنٛڈ وۄنۍ۔ یہِ مگر سبزی یَلَے تہِ روزان۔ اَتھ کیٛاہ پَرواے چھُ؟ تھاو ژٕ یِتھَے پٲٹھۍ تھَپھ زٕ۔ یِتھ پٲٹھۍ تُلۍ زِ نہٕ یَتھ۔ نہ، یہِ ژھیٚنہِ، مےٚ چھِ پَتہ یہِ ژھیٚنہِ۔ گوٚو نا اَکھ لِفاف کَمپٕلیٖٹ، یَتھ یہِ لِفافَس منٛز بَرو مُجہِ۔ بہٕ ترٛاوٕ مُجہِ یَتھ پٮ۪ٹھ چھٔلِتھ۔ تیٖر گوٚو بنٛد، وٕچھ نہٕ سٲری۔ وٕنہِ آسَن نہٕ یِم آمٕتۍ، یِمَن چھِ پٔژھۍ سٲری کَڑان۔ یہِ سٲری دانہِ وَل پٔژھۍ کَڑان۔ ییٖتِس کالَس پَشپَن نا مُجہِ، ٹَپ زٕ تہِ تھٲے اَسہِ یوکُن چھٔلِتھ۔ یِمَن پَشپہِ ییٖتِس کالَس ٹَپَن تہِ آب۔ پَتہٕ بَرو مُجہِ تہِ لِفافَس منٛز۔ تُلِو وَلہٕ أسۍ گنٛڈو ییٖتِس کالَس دانہِ وَل۔ گاسہٕ نیوٗ تۄہہِ؟ وۄنۍ گوٚو لیٹ، دانہِ وَل بٔر اَسہِ یَتھ ترٛورَس منٛز۔ باقٕے یُس دانہِ وَل ہیٚرِ آسہِ، سُہ بوٚر مےٚ ٹَپَس منٛز۔ تَلہٕ بوٚر مےٚ ٹَپَس منٛز گۄگجہِ لِفاف، پٮ۪ٹھٕ بٔرمٕژ کینٛہہ دانہِ وَل کِلوٗ۔ یَپٲرۍ کِنۍ چھِ مُجہِ لِفاف بَرو گۄڈٕ، اَتھ تہِ تُلہِ کانٛہہ پَتہٕ۔ بہٕ کَرٕ ٹھیلَس تھَپھ، اَن چھَل ییٚمہِ سایڈٕ۔ بَر جلدی، ژیر گوٚو، شام تہِ پوٗرٕ۔ کوٚڑ تۄہہِ پالکہِ سیُن؟ ہاے وَلہٕ، یہِ رَنو صُبحَس، یہِ چھِ پالک، ہاے۔ ژیر گوٚو، وَلہٕ شام تہِ پوٗرٕ۔ ترٛاو یَتھ منٛز یہِ مُجہِ زٕ ترٛےٚ۔ مما، وَلہٕ تُل ژٕ کَنٛڈ، بہٕ تُلَے ٹَپ۔ یہِ تُلہِ یہِ مُجہِ لِفاف۔ وۄنۍ گوٚو لیٹ واریاہ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیو، تِم کَرَن چَنَل سَبسکرایب، سۭتۍ سۭتۍ کَرَن فیس بُک پیج تہِ فالو۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ وَلہٕ یِیِو جلدی۔